تۄہہِ کیٛاہ چھُ ناو؟ غلام حسن ڈار حظ. غلام حسن ڈار. ڈار صٲب تُہۍ ٲسوٕ راتھ تَمہِ ساتہٕ سپاٹس پٮ۪ٹھ ییٚتہِ گری موٗجوٗد؟ آ بہٕ اوسُس گرے شۄنٛگِتھ. کُس کُس ٲسوٕ تُہۍ ییٚتہِ؟ مےٚ حظ بَچے پانٛژھ اَپار کٮ۪ن شۄنٛگِتھ، بیٚیہِ مَدر، بیٚیہِ نَم لۄکٕٹۍ بَچہٕ زٕ. دہ بَجے راتھ آو نَفر، یہِ کھوٚت یَپٲرۍ کٲنی کٔمۍ بَجہِ ہیر، اَسہِ چھَنہٕ پاے یَپٲرۍ کُس چھُ. نَم چھِ مےٚ کران عالت، پَبا ژٕ کیاہ کران یَپٲرۍ؟ مےٚ سے بہٕ چھُس کَمرَس منٛز شۄنٛگِتھ، بہٕ چھُس کُنُے ہیٚتِتھ. مےٚ وُزرو درواز، اَتہِ وُچھ مےٚ آر آرام والا نَفرا ہیٚو تَلوار ہیٚتھ. مےٚ کٔر أمِس کٲم، مےٚ ژٕ کیاہ کران؟ یِمو دِتھ اور دَک تہٕ یِمو رٹ یہِ ژاو اَندرَس کُن کَمرَس منٛز. أمِس پیٹرول ویٹرول کھوٚت کَپٲرۍ؟ آ نہ نہ دروازٕ کِنۍ آو نہٕ أمِس اَتھ وَتھ کِہینۍ. پَتہٕ ووٚتھ یہِ پیٹھی کَمرٕ کِنۍ وَٹہِ کِنۍ چھَس یَلہٕ. نہ أمۍ أنۍ ہیر لٲجمٕژ. تُہنٛدُے ٲس مَگر ٲس ہوکُن دوٗر پَہن حظ ٲس پھٕٹہٕ ساس کھنڈس دوٗر. یِم چھِ پَتہٕ آیہِ پیٹھ کِنۍ، پَتہٕ آیہِ پیٹھ کِنۍ ژاو کَمرَس منٛز. أمۍ ہیٚتۍ نہٕ بَچن قتٕل کَرٕنۍ. أمِس ٲس پیٹرول تہِ سۭتۍ تہٕ بیٚیہِ ٲس گگر دوا تہِ پورِ تہِ سۭتۍ، بیٚیہِ ٲس أمِس تلوار سۭتۍ تہٕ أمۍ ہیٚتھ حملہٕ نمن کَرُن. مےٚ کٔر أمِس کٲم، أمۍ چھُن مژٕرانگن تہٕ لگایہِ مےٚ أچھن منٛز. ژےٚ ہسا ییٚتٮ۪ن بَچی حظ؟ بَچی حظ آسہٕ کَمرَس منٛز. کٔژ بَجی ٲس تۄہہِ؟ مےٚ ہسا چھِ پانٛژھ. بَچہٕ چھُنہٕ تۄہہِ کٕہٕنۍ؟ نہ لٔڑکہٕ چھُنہٕ مےٚ کٕہٕنۍ. لٔڑکہٕ تُہۍ ٲسِو کُنی زٔنۍ مَرٕد؟ کُنی زٔنۍ حظ، کُنی زوٚن کُنی زوٚن. پَتہٕ تۄہہِ پیوٚو نہ شور وور کینٛہہ ہمساے ہمساے؟ اَسہِ کوٚر شور مگر اَسہِ کوٚت، یہِ کھوٚت واپَس رِوٲرٕس کانہِ کِنۍ. اَسہِ چھِ پَتہٕ چھِ کانہِ پٮ۪ٹھ بِہِتھ. أمۍ چھِ اَمہِ ہیڈ کِنۍ کوٚرمُت ہاے وَسنَس بیٚیہِ واپَس تہٕ پٔتۍ کِنۍ ژوٚل کھوٚت ییٚمہِ گامہٕ منٛز. چیٖز ویٖز پیٚیہِ أمِس ییٚتی سورُے کیٛاہ حظ. تَلوار وَلوار کَرِ اَسہِ بنٛد. أمِس کوٚر اَسہِ پَتہٕ حملہٕ تہِ ؤٹِس منٛز، کانٛگٕر تہِ چَلٲوٕس. پَتہٕ کٔڑِس تِم پَلو نو بَچو، فون تہِ روٗز، فون تہِ روٗد اَسہِ سورُے کیٚنٛہہ. کانہِ پٮ۪ٹھ رُکِتھ یہِ والنو اَسہِ نَفرَن اَتہِ بۄن. اَسہِ چھَنہٕ پَیی ہیٹ چھِ لٲجمٕژ یَپٲرۍ. تۄہہِ اگر تَپٲرۍ سۄ ہیٹ ژھٕنِو نہ ڈٲلِتھ یُتھ کال سُہ ژَلہِ پَتہٕ سُہ پھَسہِ ہا. وۄنۍ ؤنۍتو مےٚ مطلب یہِ اوسا مطلب سِک دَپان یہِ چھُ ڈوزر مِشیٖن چھِ پٕنٛژٕ تانۍ ییٚتہِ زٲنِو نہ أسۍ زانو. یہِ اوس پی ایم چھَس کَران کٲم. تیٚلہِ پَتہٕ کیازِ آو یور یِتھ پٲٹھۍ؟ أمۍ کٔر اَکہِ دۄہ کال میٛانہِ بٔچی، تٔتھۍ پٮ۪ٹھ کٔر مےٚ پَتہٕ کیس تھانہٕ پٮ۪ٹھ. أمۍ کوٚر سُہ زِد واپَس یا یِمن مہ مارنہِ. اچھا یا مارنہِ راتھ سیوٚد. یہِ چھُ سُے وجہ. اَمہِ سۭتۍ ہیٚکہِ أمِس ڈکہٕ تہِ تَلوارِ سۭتۍ. ییٚمہِ بٔچی کوٚر پَتہٕ تَلوارِ حملہٕ، یِم لگٲو کانٛگٕر، ہُمۍ کٔڑِس پَلو تہٕ یِم پے أمِس پانٛژھ. کٔمِس بٔچی کَرِن فون؟ سۄ ہسا چھِ لۄکٕٹ کیٚنٛہہ، أمسٕے بٔچی لۄکچہِ. تَمہِ پَتہٕ مہ کوٚر نہٕ زانٛہہ بیٚیہِ فون وون یا دَمکی وَمکی؟ پَتہٕ ژوٚٹ اَسہِ پَرچہِ. نہ کَنٹیکٹ اوس نہٕ کیٚنٛہہ. دَمکی وَمکی مہ کیٚنٛہہ؟ نہ نہ زٕہٕنۍ. لٔڑکہٕ مہ زٲنِن یہِ کَتہِ اوس؟ یہِ چھُ گُرداسپوٗر پَنجاب. گُرداسپوٗر روزان نیبرِمٕے. ڈیر